ٲٹھمہِ سال، یعنی 2 اپریل 2008 منٛز کوٚر حامد صٲبن بظٲہِرن ییٚمہِ دُنیا نقل۔ تَمہِ پٮ۪ٹھ ووت، تَمہِ برونٛٹھ ٲسۍ أسۍ مَناوان، اوس سُہ پنٛنِس پیٖرٕ سُنٛد دۄہ مَناوان، اَمہِ پٮ۪ٹھ چھِ أسۍ وۄنۍ پنٛنِس پیٖرٕ سُنٛد دۄہ مَناوان۔ آسان اَسہِ اِنتظام کوٚرمُت، یِہِنٛدِ کھٮ۪نُک، یِہِنٛدِ چٮ۪نُک، بیٚہنُک۔ تہٕ دۄہَس راتَس چھِ أسۍ ختمات المعظمات، درود اذکار، بیٚیہِ محفل سمٲعی چھِ روح پرور محفل منعقد سپدان۔ مشہوٗر و معروٗف صوٗفی بُزرگ رجب حٲمِد صٲب رحمتہ اللہ علیہ سُنٛد عُرسہِ مُبارک مناونہٕ چھُ یِوان۔ تہٕ یہِ عُرسہِ مُبارک چھُ تِہنٛدِس یومِ وِصالَس پٮ۪ٹھ مناونہٕ یِوان۔ صحبت حٲصِل سپدے تہٕ یِم سپدے اَتھ صوٗفیتَس یوٗتاہ قریٖب تہٕ یِمو کوٚر یِہُنٛد اَمیُک مواد حٲصِل۔ حٲمِد صٲب زاے 1910 منٛز۔ اَمہِ پَتہٕ کٔرۍ یِم 12 ؤری کوٚر یِمو مرشد میٖرک صٲب شالمور عیان بُرکِن مان۔ تہٕ بیٚیہِ اوس عیٖد تہِ ٲس یِمنٕے دۄہَن، تہٕ تَمہِ موٗجوٗب کوٚر اَسہِ یہِ پوسٹ پون، نیوٗ پَتھ 16 اپریل، تہٕ بیٚیہِ ؤرۍ مَناوو أسۍ اِنشاء اللہ پنٛنِسٕے دۄہَس 2 اپریل۔ کانٛہہ مشہوٗر شعر ییٚمہِ سۭتۍ تۄہہِ ہٕنٛدِس دِلَس اَکھ الگ زیٖنت بخشان چھُ، سُہ کانٛہہ شعر رجب حٲمِد صٲبُن؟ اگر أسۍ وَنو، وٕنکیٚن چھُ یِوان مشہوٗر، أمِس چھِ ساسہٕ بٔدۍ، ہَتہٕ بٔدۍ غزل گیٚمٕتۍ۔ وٕنکیٚن چھِ پرٛٮ۪تھ زیوِ پیٚٹھِس پٮ۪ٹھ افسوٗس دُنیا، کٲنٛسہِ نہٕ لوٚگ سمسارٕ سۭتی۔ بے شک۔ پَتہٕ لاکَر وٕچھتہٕ کَم کَم مزار ؤتھی۔ لاسٹَس چھُ اَتھ وَنان، سٲری پٔکِو أتھۍ پٮ۪ٹھ، دَپان رجب حٲمِد اوس سُلی، یِم درٛاے منزلَس ؤتھی۔ ماشاء اللہ، بِلکُل۔ عجب عملا کر تہٕ آسکھ عٲرفَن سۭتی۔ یعنی سُلی نیرُن گوٚو جوٲنی منٛزٕے اللہ تعالیٰ ژھانٛڈُن، بے شک۔ لۄکٹے عمل کَرٕنۍ، خۄدایَس نزدیٖک واتُن۔ افسوٗس دُنیا کٲنٛسہِ نا لوٚگ سمسار سۭتی، پتو لاکن وٕچھتہٕ کم کم مزار وٲتی۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سارنٕے دوستن ہٕنٛدِس خدمتس منٛز بٹ ساحل، تۄہہِ سارنٕے دوستن وسہِ وٲنجہِ استقبال کران وائس آف صوفیزم چینلہِ پٮ۪ٹھ۔ تہٕ ناظرین محترم، مےٚ چھِ اُمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ پننٮ۪ن گرن منٛز۔ تہٕ اللہ تعالیٰ تھٲینو صحت و سلامت بخیر و عافیت پننٮ۪ن گرن منٛز۔ ناظرین محترم، آز چھِ أسۍ بالکل موجوٗد پُلوامہِ پٮ۪ٹھ، یُس زن اکھ خوٗبصوٗرت علاقہٕ، یُس زن سب ڈسٹرکٹ ترالہٕ پٮ۪ٹھ تقریباً 16 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ تہٕ تحصیل اپریل پٮ۪ٹھ تقریباً 3 کلومیٹر ستورہ ناو چھُ۔ تہٕ ییٚتہِ زن سانہِ وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر و معروٗف شخصیت، وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر و معروٗف صوٗفی بُزرگ رجب حٲمِد صٲب رحمتہ اللہ علیہ سُنٛد عُرسہِ مُبارک مناونہٕ چھُ یِوان۔ تہٕ یہِ عُرسہِ مُبارک چھُ تِہنٛدِس یومِ وِصالس پٮ۪ٹھ مناونہٕ یِوان۔ یِتھ کٔنۍ تۄہہِ نظرِ چھِ گژھان، یَتھ عُرسہِ مُبارکس منٛز ساسن ہٕنٛدِس تعدادس منٛز لُکھ شرکت کٔرِتھ، عقیٖدت مندان شرکت کٔرِتھ پنٕنۍ حٲضری دِوان چھِ۔ ییٚتہِ کہِ زن کتھ کرو أسۍ رجب حٲمِد صٲب رحمتہ اللہ علیہ سٕنٛز، سانہِ وادی کٔشیٖرِ اندر شٲعری ہوتُے نہٕ کینٛہہ، بلکہِ وادی کٔشیٖرِ اندر سُہ بُزرگی ہُنٛد، سۄ تِم کتھٕ تہِ آز جوانن ہٕنٛدِ زبانہِ پٮ۪ٹھ موجوٗد چھِ تہٕ رنگہٕ رنگہٕ صوٗفیانہ مجلسن منٛز تِم کرامات، تِم نصیحت دۄہراونہٕ یِوان چھِ۔ تہٕ آز چھِ اَسہِ سۭتۍ تِہنٛدسٕے خاندانس سۭتۍ تعلق تھاوان ندیٖم الطاف صٲب۔ تہٕ عُرسہِ مُبارکس پٮ۪ٹھ ترٛاونہِ یِم عُرسہِ مُبارکس پٮ۪ٹھ، یہِ عُرسہِ مُبارک کتھ وجہس پٮ۪ٹھ چھُ یِوان مناونہٕ تہٕ یتھ منٛز کٕم کٕم چیٖز سپدان، بیٚیہِ ترٛاوو أسۍ تھوڑا بہت روشنی رجب حٲمِد صٲب رحمتہ اللہ علیہ سٕنٛدِس اتھ حالاتِ زندگی پٮ۪ٹھ۔ السلام ورحمۃ اللہ وبرکاتہ۔ ندیٖم الطاف صٲب، أسۍ چھِ سٮ۪ٹھاہ ییٚلہِ چھِ وٕچھان چھِ أسۍ یِم دۄہ انعقاد سپدان رجب حٲمِد صٲبنِس ناوس پٮ۪ٹھ، یِہُنٛد عُرسہِ مُبارک چھُ انعقاد سپدان۔ وٕچھان چھِ أسۍ دِل چھُ شاد سپدان یِم دۄہ انعقاد سپدان رجب حٲمِد صٲبنِس ناوس پٮ۪ٹھ۔ تہٕ تُہۍ ؤنِو، تھوڑا بہت ترٛٲیِو تُہۍ روشنی رجب حٲمِد صٲب رحمتہ اللہ علیہ سٕنٛز۔ مناوان، یہِ چھُ أسۍ یومِ وِصالِ رجب حٲمِد مناوان۔ بِلکُل۔ أسۍ ٲسۍ مناوان یہِ 2 اپریل، تہٕ چوٗنٛکہِ کینٛژو ؤریو پٮ۪ٹھ اوس ماہِ مُبارک یِمن ایامن منٛز چلان، اپریل کٮ۪ن ایام بُرکِن مان، تہٕ بیٚیہِ اوس عیٖد تہِ ٲس یِمنٕے دۄہن، تہٕ تَمہِ موٗجوٗب کوٚر اَسہِ یہِ پوسٹ پون، نیوٗ پَتھ 16 اپریل، تہٕ بیٚیہِ ؤرۍ مناوو أسۍ اِنشاءاللہ پننِسٕے دۄہَس 2 اپریل۔ تہٕ یہِ چھُ یومِ وِصال، یعنی 2 اپریل 2008 منٛز کوٚر حٲمِد صٲبن بظٲہِرن ییٚمہِ دُنیا نقل۔ بِلکُل۔ تَمہِ پٮ۪ٹھ ووت، تَمہِ برونٛٹھ ٲسۍ أسۍ مناوان، اوس سُہ پننِس پیٖرٕ سُنٛد دۄہ مناوان، اَمہِ پتہٕ چھِ أسۍ وۄنۍ پننِس پیٖرٕ سُنٛد دۄہ مناوان، بِلکُل۔ یومِ وِصالِ رجب حٲمِد۔ یَتھ دۄہَس پٮ۪ٹھ چھِ اَسہِ یِم زَن حٲمِد صٲبَس سۭتۍ جُڑِتھ، یعنی حٲمِد صٲبٕنۍ طٲلب، یا تَمہِ پَتہٕ یِم زَن مےٚ نِش تہِ چھِ یِوان، باقٕے چھِ یِوان، سٲری چھِ یَتھ دۄہَس پٮ۪ٹھ واتان۔ اَمہِ مٔزیٖد تہِ چھِ یِم زَن شوقہٕ وٲلۍ چھِ آسان اَمہِ صوٗفیتٕکۍ، تِم چھِ واتان مُختٔلِف علاقو پٮ۪ٹھٕ، بارہمولہ پٮ۪ٹھٕ، پٹنہٕ پٮ۪ٹھٕ، سوپرٕ پٮ۪ٹھٕ، اننت ناگ پٮ۪ٹھٕ، پُلوامہِ پٮ۪ٹھٕ، شُپین پٮ۪ٹھٕ، یِم زَن اَمِکۍ لۄیہِ خۄے چھِ اَتھ صوٗفیتَس سۭتۍ تھاوان، عقیٖدت مند یِم زَن چھِ، تِم چھِ واتان یَتھ دۄہَس پٮ۪ٹھ۔ ییٚتہِ چھُ آسان اَسہِ اِنتظام کوٚرمُت یِہِنٛدِ کھٮ۪نُک، یِہِنٛدِ چٮ۪نُک، بیٚہنُک۔ تہٕ دۄہَس راتَس چھِ أسۍ ختمات المعظمات، درود اذکار، بیٚیہِ محفل سمٲعی چھِ روح پرور محفل منعقد سپدان۔ بِلکُل۔ وٕنکٮ۪ن تہِ چھُ چلان، تُہۍ چھِو وٕچھان ریاستی کلچر اکیڈمی، انفارمیشن کشمیر، رحیم صٲب سما سوسایٹی تہٕ بیٚیہِ رجب حٲمِد میموریل ادب ستورہ ترال۔ أسۍ چھِ مُشترکہٕ طور یہِ أزکہِ لٹہِ یہِ دۄہ مناوان۔ اَمہِ مٔزیٖد چھِ یِم زَن باقٕے چینلہٕ چھِ، یہِ ہسا یہِ سوشل میٖڈیا پلیٹ فارم چینلہٕ چھِ، تِہُنٛد چھُ أسۍ شُکریہ ادا کران۔ یِمن ریاستی کلچرل اکیڈمی یا باقین چھِ رئیس سما، یِہُنٛد یِم زَن یوٚتَتھ آے یا یِم زَن وٕنکیٚن ییٚتٮ۪تھ یِم لُکھ چھِ، یِہُنٛد تہِ چھِ أسۍ شُکریہ ادا کران۔ تہٕ یِم چھِ پرٛٮ۪تھ ؤری یِوان۔ تہٕ سٲنۍ کوٗشِش چھِ یِہوٚے روزان کہِ یۄس یہِ صوٗفیت چھِ، یہِ گژھِ پھٔہلٕنۍ، تِکیٛازِ اَتھ منٛز چھُ فٲیدٕ۔ ییٚمہِ ساتہٕ أسۍ وٕنکیٚن وٕچھان، أسۍ نظر چھِ ترٛاوان، لُکھ چھِ وٕنکیٚن ڈرٛگ پیڈلر چھِ بَنان، چرسَس کُن چھِ لاران، خۄدا رٔچھِنۍ شرابَس کُن چھِ لاران، باقٕے ژورَن کُن چھِ، یعنی أسۍ وٕچھان چھِ وٕنکیٚن کوکُن چھُ سون یوٗتھ لوگ۔ سٲنۍ کوٗشِش چھِ کہِ یُس یہِ نوجوان پوت چھُ، اگر یِم صوٗفیتَس کُن یِن، یِمو چیٖزو نِش بَچَن یِم، یُس زَن باقٕے چیٖز یِم زَن یِم غٲر قونوٗنی یا غٲر شرعی کامہِ چھِ، یِمَن نِش بَچَن، خاص کر یِمَن نِش بَچَن۔ تہٕ یُس زَن یہِ صوٗفیتُک پیغامٕے چھُ، یہِ چھُ یکسانیتُک پیغام۔ یعنی یَتھ منٛز تُہۍ چھِو وٕچھان، کۭتیٛاہ أمیٖر تہِ چھِ یَتھ منٛز یا غریٖب چھِ۔ اَسہِ منٛز چھِ اِنشاء اللہ رحمان، اَسہِ چھُ پَنٕنۍ پیٖرَن اَتھ منٛز تھوٚمُت کہِ مساوات تھٲیِو سا، یکسانیت تھٲیِو۔ اَتھ منٛز چھُنہٕ أمیٖر اَکھ، غریٖب اَکھ، لۄکُٹ اَکھ تہٕ بوٚڑ اَکھ، نہ، یَتھ منٛز چھُ یُتھ أمیٖر چھُ، تیُتھُے چھُ غریٖب چھُ، یُتھ ہورُک چھُ، تیُتھُے چھُ یورُک تہِ۔ تہٕ یکسانیت چھِ، تہٕ یِہوٚے چھِ اَسہِ۔ یِتھ کٔنۍ زَن وٕچھان چھِ أسۍ ییٚمہِ زیارت شریٖف کہِ حوالہٕ یا ندیٖم الطاف صٲبو یِتھ کٔنۍ بیان زَن کوٚر، یِہِنٛدۍ اشارات، یِتھ کٔنۍ زَن اَسہِ سمجھ توٚر کہِ یِہِنٛز کَتھ کَرو أسۍ، یِہُنٛد پیغام چھُ روزان کہِ وٕنکیٚس زَن یِم زَن جوان چھِ مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سَپدٕنۍ، یِمو منٛز کہِ ڈرٛگسَن ہٕنٛدۍ شِکار چھِ یا مُختٔلِف پَکان چھِ، ییٚمہِ سۭتۍ زَن سانہِ سوسایٹی، سٲنِس ماحولَس اَکھ غلط انفارمیشن میلان چھِ، اَکھ غلط میسیج میلان چھِ۔ یِہوٚے پیغام چھُ ییٚمہِ دُہُک تہٕ یہِ رجب حٲمِد صٲب رحمتہ اللہ علیہ سُنٛد زندگی، خاص طور پر ییٚلہِ أسۍ کَتھ چھِ کران، تِہنٛدِ زندگی منٛز سۄ کۄس کَتھ چھِ یۄس زیادٕ پہنتھ لُکن تام دۄہراونہٕ یِوان چھِ؟ حٲمِد صٲبنہِ زندگی مُتعلق چھِ أسۍ وٕچھان، ییٖژہن سُہ بہٕ تہِ زانان، بہٕ تہِ زانان نہٕ سُہ زیادٕ کینٛہہ، بہٕ زانان 40 ؤرین پٮ۪ٹھ۔ حٲمِد صٲبن گُزٲرۍ دُنیاہَس منٛز 98 ؤری۔ بِلکُل۔ ییٚمہِ ساتہٕ أسۍ پَتھ کُن چھِ وٕچھان، ییٚمہِ ساتہٕ تٔمۍ پَنٕنۍ زندگی گُزٲرمٕژ چھِ، أمۍ چھِ سادٕ زندگی گُزٲرمٕژ۔ پَتہٕ یُس اُہُنٛد پیغام اوس، سُہ تہِ اوس یِہوٚے مساواتُک۔ بے شک۔ کیٛاہ؟ بِلکُل۔ مساواتُک، یعنی یِمن نِش اوس نہٕ یہِ بوٚڑ تہٕ لۄکُٹ ہُہ تہٕ یہِ کِہیٖنۍ۔ بیٚیہِ ٲسۍ یِم آز یِم زَن غٲر شرعی طریٖقہٕ چھِ یا غٲر قونوٗنی طریٖقہٕ چھِ، یِم ٲسۍ اَتھ سٮ۪ٹھاہ مُخٲلِف۔ بلکہِ چھِ أسۍ أزِکۍ دۄہ چھُس بہٕ اعلان کران ییٚمہِ چینلہٕ کہِ، تُہنٛدِ چینلہٕ کہِ وساطت کہِ أسۍ ہسا چھِ ییٚمہِ دۄہ یہِ تہِ مناوان کہِ اِنسان، یُس یہِ سٲنۍ سوسایٹی چھِ، یہِ گژھِ یِمو، یِم زَن ڈرٛگ پیڈلر چھِ، اَتھ گوٚژھ روک تھام گژھُن۔ یہِ دۄہ چھِ أسۍ أتھۍ کُن أزکِس دۄہ اعلان چھُس بہٕ کران پننہِ رجب حٲمِد میموریل ادبی مرکز ستوٗر کہِ طرفہٕ کہِ نشہٕ مُکُت یَتھ وَنو أسۍ۔ بے شک۔ سٲنۍ کوٗشِش چھِ یِہوٚے، نشہٕ مُکُت گوٚژھ، یعنی اِنسان گوٚژھ اَمہِ نِش روزُن دوٗر۔ اِنسان گوٚژھ اَتھ کُن یُن، کَتھ کُن؟ بِلکُل۔ دیٖنَس کُن۔ بے شک۔ اگر أسۍ دیٖنَس کُن یِمو، اَتھ منٛز چھُ بھلٲیی، اَتھ منٛز چھُ اَسہِ نفع، ییٚمہِ ساتہٕ أسۍ دیٖنَس کُن یِمو۔ اگر یوٗتاہ أسۍ دیٖنہٕ نِش دوٗر گژھو، اَسہِ یِن یِم چیٖز، أسۍ گژھو ہوکُن زیادٕ زیادٕ۔ بہٕ چھُس نوجوان، ییٚمہِ وساطت چھُس بہٕ نوجوانَن اپیٖل کران، گُزٲرِش کران کہِ اگر تِم اَتھ نشَس کُن چھِ گژھان، اَمہِ نِش پھیٖرِو، یِیِو پنٛنِس دیٖنَس کُن، دیٖنَس منٛز چھو فلٲحی، دیٖنَس منٛز چھو کامیٲبی۔ ییٚمہِ ساتہٕ تُہۍ دیٖنَس کُن یِیِو، اللہ تعالیٰ، اگر تُہۍ بے روزگار چھِو، اللہ تعالیٰ کَرِ تُہُنٛد روزگارُک سہل۔ مزید تہِ ییٚلہِ أسۍ وٕچھان چھِ رجب حٲمِد صٲب رحمتہ اللہ علیہ سٕنٛز تھوڑا بہت حالات زندگی پٮ۪ٹھ وٕنکیٚس روشنی چلان چھِ، تہٕ مزید ییٚلہِ کہِ زَن کَتھ چھِ کران، فرمایان ندیٖم الطاف صٲب کہِ تَمہِ پَتہٕ کِتھ کٔنۍ روٗد یِہُنٛد رہن سہن تہٕ یِمَن کٕمَن مُرشِد پاکَن ہُنٛد یۄس زَن صحبت حٲصِل سَپدے تہٕ یِم سَپدے اَتھ صوٗفیتَس یوٗتاہ قریٖب تہٕ یِمو کوٚر یِہُنٛد اَمیُک مواد حٲصِل۔ حٲمِد صٲب زاے 1910 منٛز، تہٕ اَمہِ پَتہٕ کٔرۍ یِم 12 ؤری کوٚر یِمو مُرشِد میٖرک صٲب شالمور رحمتہ اللہ علیہ۔ بِلکُل۔ یُس زَن پننٮ۪ن شعرن منٛز چھُ وَنان، بہٕ ژھانڈان یار نِشاتن شالمورن۔ تَمہِ پَتہٕ روٗدۍ یِم پانٛژَن شٮ۪ن ؤرین تٔمِس نِش جُڑِتھ۔ تَمہِ پَتہٕ تِہنٛدسٕے وَننَس پٮ۪ٹھ گٔے یِم مِڈوٗرا ترٛال۔ اَتہِ اوس غفار صٲب میٚڈُر۔ کوٚر یِمو دوٚیِم مُرشِد سُہ۔ تہٕ پَتہٕ ووٚنُن پننٮ۪ن شعرن منٛز، سُہ اوسُم ترٛال میٚڈرے ژوٗرِ روزان، وَنان عشقُن چھُ تَتہِ عشقُن شہنشاہ۔ تَمہِ پَتہٕ روٗد سُہ 18 ؤرین، یہِ ہسا یہِ، أمِس سۭتۍ، غفار صٲب میٚڈوٗراہَس سۭتۍ۔ تَمہِ پَتہٕ ییٚلہِ تِم ییٚمہِ دُنیا بظٲہِرن، ییٚمہِ دُنیا نقل کوٚر غفار صٲبَن، پَتہٕ تھٲے تٔمۍ حٲمِد صٲب تحریٖرن تہِ تہٕ تقریٖرن تہِ پننہِ جایہِ جانشیٖن۔ پَتہٕ کٔر یِمو واریاہ طٲلب تہِ کٔرِکھ، شٲعری تہِ ؤنِکھ۔ اَمہِ پَتہٕ سَپُد یِہُنٛد مُلاقات بۄہلہِ پایہِ کِس صوٗفی بُزرگ جناب لسہٕ خان فدا صٲبَس سۭتۍ۔ اَتہِ باسیو یِمَن نہ، وُنہِ چھُ تھوڑا ضروٗرت، وُنہِ چھُ۔ اَمہِ پَتہٕ کوٚر یِمو ترٛیٚیِم مُرشِد تسلیٖم جناب لسہٕ خان فدا رحمتہ اللہ علیہ۔ 21 ؤرین روٗدۍ پَتہٕ، یوٚتام حٲمِد صٲب تہِ زِندٕ ٲسۍ یا یوٚتام، یہِ ہسا یہِ، خان صٲب تہِ زِندٕ ٲسۍ، پَتہٕ روٗدۍ تِمن نِش گژھان۔ پَتہٕ ییٚلہِ خان صٲبَس بظٲہِرن ییٚمہِ دُنیا نیرنُک وقت ووت، تٔمۍ کٔر پننہِ جایہِ تحریٖرن تہِ تقریٖرن تہِ حٲمِد صٲب پننہِ جایہِ جانشیٖن مُقرر۔ پَتہٕ روٗد سُہ یوٚتام حٲمِد صٲب زِندٕ اوس، اَتھ وَتہِ پٮ۪ٹھ پَکان۔ طٲلبن روٗز کتھ ونان، بِلکُل۔ سۄ چھِ وٕنکیٚن تہِ پکان، بِلکُل۔ انشاءاللہ۔ تہٕ أسۍ چھِ وٕچھان کہِ وٕنکیٚس تۄہہِ مصروٗفیات زیادٕ، اَمہِ کِنۍ نِمو نہٕ زیادٕ وقفہٕ تُہُنٛد کینٛہہ۔ تہٕ ٲخرس پٮ۪ٹھ تۄہہِ نِش اوس زانُن کہِ سُہ کانٛہہ مشہوٗر شعر، ییٚمہِ سۭتۍ تۄہہِ ہٕنٛدِس دِلس اکھ الگ زیٖنت بخشان چھُ، سُہ کانٛہہ شعر رجب حٲمِد صٲبُن؟ اگر أسۍ وَنو، وٕنکیٚن چھُ یِہُنٛد مشہوٗر، أمۍ چھِ ساسہٕ بٔدۍ، ہَتہٕ بٔدۍ غزل گیٚمٕتۍ۔ وٕنکیٚن چھُ پرٛٮ۪تھ جایہِ پیٚٹھِس پٮ۪ٹھ افسوٗس دُنیا کٲنٛسہِ نہٕ لوٚگ سمسار سۭتی۔ بے شک۔ پتو لاکن وٕچھتہٕ کم کم مزار ؤتی۔ بے شک۔ لاسٹَس چھُ اَتھ وَنان، سٲری پٔکِو أتھۍ پٮ۪ٹھ، دَپان رجب حٲمِدو سُلی یِم درٛاے منزلَس ؤتی۔ ماشاء اللہ، بِلکُل۔ عجب عملا کرتہٕ آسکھ عٲرفَن سۭتی۔ ییٚلہِ أسۍ سُلی نیران، گوٚو جوٲنی منٛزٕے اللہ تعالیٰ ژھانٛڈُن، بے شک۔ لۄکٹے عمل کَرٕنۍ، خۄدایَس نزدیٖک واتُن جوٲنی منٛز، یِہوٚے گوٚو رجب حٲمِدو سُلی یِم درٛاے منزلَس ؤتی۔ عجب عملا کرتہٕ آسکھ عٲرفَن سۭتی۔ سُہ عمل کر ژٕ شریعت، طریٖقت، حقیٖقت، معرفت، اَتھ منٛز چھِ تِم عملہٕ، ییٚمہِ سۭتۍ چون یُس یہِ أنٛدروٗن چھُ، یُس چون یہِ باقٕے چیٖز چھُ، یہِ واتہِ خۄدایَس نزدیٖک۔ عجب عملا کرتہٕ آسکھ عٲرفَن سۭتی۔ بِلکُل۔ عٲرفَن نزدیٖک واتَکھ، انشاءاللہ الرحمن۔ سون دُعا تہِ چھُ یِہوٚے کہِ اِنسان گوٚژھ اَتھ محترم، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت تہٕ پسنٛد یِنَس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکَن تام واتناونٕچ مُمکِن کوٗشِش کَرٕنۍ تہٕ کومٮ۪نٛٹ سیکشنَس منٛز کٔرۍزیو پَنٕنۍ راے ضروٗر درٕج ییٚمہِ پروگرام کہِ حوالہٕ، یِتھ کٔنۍ زَن یہِ عُرسہِ مُبارک کیٛاہ پیغام چھُ دِوان، کیٛاہ نصیحت چھُ دِوان، یکسٲنیتٕچ، ماے محبتٕچ تہٕ پانہٕ ؤنۍ مِلہٕ ژارُک سبق روزان چھُ ییٚمہِ عُرسہِ مُبارکہِ کہِ حوالہٕ۔ تہٕ رجب حٲمدُن تہِ خاص طور پر یِمو تہِ فرموو کہِ رجب حٲمِد صٲب رحمتہ اللہ علیہ سُنٛد خاص طور پر یِہوٚے پیغام کہِ پانہٕ ؤنۍ روٗزِو ماے محبتہٕ سان، مِلہٕ ژار سان، یکسٲنیت سان روٗزِو پانہٕ ؤنۍ۔ تہٕ سُے درس چھُ تہٕ سُے، یُس زن بُنیاد چھِ صوٗفیزمٕچ، تصوفٕچ چھِ سۄے بُنیاد۔ تہٕ اکھ اِنسان ہیٚکہِ نہٕ تیُتھ کال تتھ تصوفس منٛز کامیاب سپدِتھ کینٛہہ، یوٚت کال نہٕ أمۍ سٕنٛز تِم نظریہ یکسٲنیتس پٮ۪ٹھ کھڑا گژھن، یکسٲنیتس پٮ۪ٹھ تِم بیسِکس کلیئر آسان۔ تہٕ أسۍ چھِ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ، یِتھ کٔنۍ زن یِمو تہِ شعر پیش کریو، سانہِ وادی کٔشیٖرِ ہٕنٛز سٮ۪ٹھاہ مشہوٗریت اتھ سپدیمٕژ چھِ کہِ افسوٗس دُنیا کٲنٛسہِ نا لوٚگ سمسار سۭتی، پتو لاکن وٕچھتہٕ کم کم مزار وٲتی۔ تہٕ ٲخرس پٮ۪ٹھ یِتھ کٔنۍ زن فرماوان چھِ، حٲمدو سُلہِ یِم درٛٲے منزلس وٲتی، عجب عملا کر ژٕ آسکھ عٲرفن سۭتی، افسوٗس دُنیا کٲنٛسہِ نا لوٚگ سمسار سۭتی۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد تہٕ روٗزِو وٕچھان وایس آف صوٗفیزم۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ السلام علیکم۔